فرمو گوٚبُر میون، ماہِ رمضانس اندر ٲسۍزیو صدقہٕ کران پیش، تلاوت کران پیش۔ ماہِ رمضانس اندر ٲسۍزیو پنُن پان دِوان وفادار و وفا شعار پیش کٔرِتھ۔ ییٚلہِ ژٕ حدیث مبارک پرکھ، صحیح مسلم پرکھ، حذیفہ بن یمان کران بیان رضی اللہ تعالیٰ عنہ، فرماوان، اکہِ ساتہٕ لٔج رٲژ ہٕنٛز نٮ۪ماز محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، مےٚ پیٚیہِ نظر، حذیفہ بن یمان رضی اللہ عنہ، ییٚلہِ تُہۍ صحیح مسلم پٔرِو۔ دپان، مےٚ پیٚیہِ نظر، میانہِ دِلُک قرار، میانٮ۪ن چشمن ہُنٛد شہجار، محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو لٲج رٲژ سٕنٛز نٮ۪ماز ادا کرٕنۍ۔ دپان، یُتھُے تکبیرِ تحریمہ کوٚرُکھ، بہٕ آوُس پٔتۍ کِنۍ بروٗدٕ سایڈس۔ مےٚ دوٚپ، بہٕ تہِ پرٕ رٲژ سٕنٛز نٮ۪ماز، بہٕ تہِ گژھٕ اتھ عبادتس اندر شٲمِل۔ حذیفہ بن یمان فرمان رضی اللہ عنہ، فرماوان، یُتھُے تکبیرِ تحریمہ کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمان، یہِ نہٕ ژےٚ گۄبی أکِس گنٹس چھُکھ تراویح پران، یہِ نہٕ مولوی صٲب کھرٛٮ۪کنایہِ ہن، اوٚڑُے گنٹہٕ گوٚژھ یہِ لگُن تراویح۔ بوز حدیث مبارک صحیح مسلمُک۔ حذیفہ فرماوان، یُتھُے تکبیرِ تحریمہ کوٚرُکھ، امہِ پتہٕ پٔرِکھ پنٕنۍ گُلۍ زٕ، امہِ پتہٕ لوگُکھ ثنا پرُن، امہِ پتہٕ لوگُکھ تعوذ تسمیہ پرُن، امہِ پتہٕ لوگُکھ الحمد شریف پرُن۔ ییٚلہِ ولا الضالین پوٚرُکھ، حذیفہ فرماوان، آمین۔ دپان، مےٚ کوٚر پٔتۍ کِنۍ آمین۔ دپان، امہِ پتہٕ لوگ سورہ مبارک، سورہ بقرہ پرُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ سورہ بقرہ پوٚر رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ گۄڈٕنِچ رکٲژ۔ حذیفہ فرماوان، ییٚلہِ سورہ بقرہ لوگُکھ پرُن، میٲنِس دِلس اندر آو خیال، شاید پرن 100 آیتِ کریمہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ 100 آیتِ کریمہ پرن رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ وسن رکوعس۔ حذیفہ فرماوان، ییٚلہِ 100 آیتِ کریمہ مکمل کٔرِکھ، اما رکوعس اندر کٔر نہٕ پنٕنۍ ذاتِ مبارک پیش محمد رسول اللہ صلی اللہ علیہ وسلم۔ کنٹینیو قرآن مجید پران روٗدۍ سورہ بقرہ رسول اللہ صلی اللہ علیہ وسلم۔ حذیفہ فرماوان، مےٚ گوٚو پننِس دِلس اندر خیال، شاید پرن برابر سورہ بقرہ، امہِ پتہٕ وسن رکوعس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ حذیفہ فرمان رضی اللہ عنہ، فرماوان، یُتھُے سورہ بقرہ مکمل کوٚر رسول اللہ صلی اللہ علیہ وسلم، دپان، مےٚ گوٚو خیال، وۄنۍ چھُ رکوعس وسُن۔ دپان، سورہ نساء لوگ پرُن، وۄنۍ چھُ گۄڈٕنِچی رکٲژ۔ سورہ بقرہ ییٚلہِ مکمل پوٚرُکھ، أتھۍ سۭتۍ لوگُکھ سورہ نساء پرُن۔ حذیفہ فرماوان، مےٚ دوٚپ، وۄنۍ پرن 100 آیتِ کریمہ، امہِ پتہٕ وسن رکوعس اندر محمد رسول اللہ۔ سورہ نساء لوگُکھ پرُن۔ دپان، ییٚلہِ 100 آیتِ کریمہ مکمل کرِ محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان، رکوعس اندر ؤتھۍ نہٕ رسول اللہ صلی اللہ علیہ وسلم۔ دپان، ییٚلہِ سورہ نساء تہِ مۄکلووُکھ، مےٚ گوٚو پننِس دِلس اندر خیال، وۄنۍ وسن شاید رکوعس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ لگہس اتھ قرأت کرنس۔ ییٚلہِ سورہ نساء تہِ مۄکلو رسول اللہ صلی اللہ علیہ وسلم، حذیفہ فرماوان، دپان، أسۍ چھِ ارادٕ کران، وۄنۍ چھُ شاید رکوعس اندر وسُن، مگر سورہ آل عمران لوگ پرُن گۄڈٕنِچے رکٲژ اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ سورہ آل عمران لوگ پرُن رسول اللہ صلی اللہ علیہ وسلم۔ اکھ مسلہٕ درٛاو امہِ منٛز یہِ تہِ، اگر کُنہِ ساتہٕ ہورٕ یورٕ سوٗرٕ گژھِ، اتھ چھُنہٕ کانٛہہ پرواے، سجدے سہو چھُنہٕ تتھ پٮ۪ٹھ دیُن، کیازِ گۄڈٕنیتھ چھُ یِوان بقرہ، پتہٕ چھُ یِوان آل عمران، پتہٕ چھُ یِوان نساء۔ رسول اللہ صلی اللہ علیہ وسلم پوٚر گۄڈٕنیتھ بقرہ، پتہٕ پوٚرُکھ نساء، ادٕ پوٚرُکھ آل عمران۔ اتھ پٮ۪ٹھ گژھِ نہٕ سجدے سہو کرُن۔ حذیفہ فرماوان رضی اللہ عنہ فرماوان، ییٚلہِ سورہ آل عمران لوگُکھ پرُن، دپان، مےٚ گوٚو خیال 100 آیتِ کریمہ پرن، امہِ پتہٕ وسن رکوعس اندر، مگر مکمل پوٚر یہِ سورہ مبارک تہِ محمد رسول اللہ۔ مغیرہ رضی اللہ عنہ، ییٚلہِ تُہۍ صحیح مسلمٕے پٔرِو، بخاری پٔرِو، یِہوٚے مغیرہ کران بیان، دپان، تیوٗت اوس سجدے مبارک زیوٗٹھ آسان، تیوٗت اوس رکوع آسان زیوٗٹھ، تیوٗت اوس قیام آسان زیوٗٹھ۔ پایہِ مبارکن اوس وۄرٕ مبارک کھسان محمد رسول اللہ صلی اللہ علیہ وسلم، پایہِ مبارکن اوس وۄرٕ مبارک کھسان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حذیفہ فرمان رضی اللہ عنہ فرمان، ییٚلہِ آل عمران تہِ مۄکلو رسول اللہ صلی اللہ علیہ وسلم، حذیفہ فرماوان، امہِ پتہٕ ؤتھۍ رکوعس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ ییٚلہِ رکوعس اندر ؤتھۍ رسول اللہ صلی اللہ علیہ وسلم، فرمان، رکوع چھوا پَے کوٗتاہ بوٚڑ اوس؟ دَپان، یوٗتاہ قیام اوس بوٚڑ۔ معنہ گوٚو، ییٖتِس ٹایمس بقرہ پوٚر، آل عمران پوٚر، نساء پوٚر رسول اللہ صلی اللہ علیہ وسلم، یوٗتاہ اوس رکوع کران زیوٗٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ معنہ گوٚو، اگر 3 گھنٹہٕ لٔگۍ یتھ قیامس اندر، بقرہ پرنس اندر، آل عمران پرنس اندر، نساء پرنس اندر، برابر دِتۍ 3 گھنٹہٕ رکوعس اندر تہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان، برابر تہِ دیُت ٹایم، مگر یہِ رکوع مکمل کوٚرُکھ۔ فرمان، امہِ پتہٕ ؤتھِکھ تھوٚد رکوع پٮ۪ٹھ رسول اللہ صلی اللہ علیہ وسلم۔ دپان، تیٖتِس ٹایمس پرٛارے، ییٖتِس ٹایمس رکوع کوٚر جناب نبی برحق صلی اللہ علیہ وسلم۔ تُہۍ کٔرِو پانے انداز، نماز کۭژاہ زیٖٹھ اوس پران رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، یُتھُے رکوع کوٚرُکھ، رکوعس اندر 2 گھنٹن بیٖٹھا، گھنٹس بیٖٹھا، برابر رکوع پٮ۪ٹھ تھوٚد وۄتھنہٕ پتہٕ برابر دِتۍ 2 گھنٹہٕ رسول اللہ صلی اللہ علیہ وسلم۔ تتہِ چھِنہٕ أسۍ 2 گھنٹہٕ کینٛہہ، بہٕ چھُس سمجھاونٕچ کوٗشش کران۔ یوٗتاہ ٹایم تِمو رکوعس اندر دیُت، برابر دیُت تیوٗتاہ ٹایم رکوع پٮ۪ٹھ تھوٚد وۄتھنہٕ وِزِ۔ حذیفہ فرمان، دپان، وۄنۍ وۄتھۍ سجدس اندر رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ دپان، سجدٕ تہِ اوس تیوٗتاہ بوٚڑ، یوٗتاہ قیامس اندر پنٕنۍ ذاتِ مبارک پیش کٔر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله وخير الهدي هدى محمد صلى الله عليه وسلم وشر الأمور محدثاتها، ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. مسني الضر وأنت أرحم الراحمين. لا إله إلا أنت سبحانك إني كنت من الظالمين. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. زندگی دۄہ دۄہ ووٚتھُم، پَے ما لوٚگُم۔ زندگی دۄہ دۄہ ووٚتھُم، پَے ما لوٚگُم۔ بور گۄنہن ہُنٛد کھوٚتُم، پَے ما لوٚگُم۔ بور گۄنہن ہُنٛد کھوٚتُم، پَے ما لوٚگُم۔ راتھ دۄہ جِکھ جِکھ کوٚرُم دُنیا تیار۔ راتھ دۄہ جِکھ جِکھ کوٚرُم دُنیا تیار۔ غم مہ تورُک کانٛہہ ما ہیوٚتُم، پَے ما لوٚگُم۔ غم مہ تورُک کانٛہہ ما ہیوٚتُم، پَے ما لوٚگُم۔ مژ جوٲنی سورِ اوسُم ما بِہِتھ۔ مژ جوٲنی سورِ اوسُم ما بِہِتھ۔ کاوِ پکھِ ہیوٗ مَس چھُ تِم پَے ما لوٚگُم۔ کاوِ پکھِ ہیوٗ مَس چھُ تِم پَے ما لوٚگُم۔ خالدا پٔترن بہٕ روٗدُس سگہٕ دِوان۔ خالدا پٔترن بہٕ روٗدُس سگہٕ دِوان۔ درٛوت مولُن کٔمۍ دیُتُم پَے ما لوٚگُم۔ درٛوت مولن کٔمۍ دیُتُم پَے ما لوٚگُم۔ بور گۄنہن ہُنٛد کھوٚتُم پَے ما لوٚگُم۔ حمد و ثنا، شکر و صفاس اللہ بزرگ برتر سٕنٛدِ ذاتِ وحدتس حق۔ بے انتہا درود و عظمت، درود و برکات کائنات کِس رہبر اعظم، رہبر کامل، سید ولد آدم محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ بزرگ برتر سُنٛدُے فضل کرم احسان، ییٚمہِ اللہ بزرگ برترن بیٚیہِ اکہِ پھِرِ مسلمانن پننِس گرس اندر جمع گژھنُک کوٚر توفیق عطا۔ یتھ خطبس اندر بوزو أسۍ ماہ رمضان المبارکس متعلق۔ یُس ماہ رمضان المبارکُک رٮ۪تھ اللہ بزرگ برترن سانہِ زندگی اندر اوٚن۔ یہِ رٮ۪تھ چھُ پُر خیر، پُر رحمت چھُ یہِ رٮ۪تھ۔ یہِ چھُ سُہ مبارک رٮ۪تھ، یتھ رٮ۪تس متعلق جنتٕکۍ دروازٕ چھُ مُژراوان پروردگار، جہنمٕکۍ دروازٕ چھُ بنٛد کران پروردگار۔ سرکش شیاطین چھِ یِوان بنٛد کرنہٕ ماہ رمضانس اندر۔ یِتھ پٲٹھۍ یِم شیطان چھِ آسان باقین دۄہن اللہ تعالیٰ سٕنٛدٮ۪ن بندن گمراہ کرنٕچ کوٗشش کران، مگر یتھ ماہ رمضانس اندر چھُ اللہ تعالیٰ سُنٛد فضل، یِمن سرکش شیاطینن چھُ جکڑ کے تھاوان پروردگار۔ مگر اتھ ماہ رمضانس اندر پننٮ۪ن بندن مغفرت کران پروردگار، پننٮ۪ن بندن توبہٕ قبول کران پروردگار۔ اوے ٲسۍ صحابہن متعلق آمُت، تِم ٲسۍ شٮ۪ن رٮ۪تن آسان دعا کران پروردگارس، اے سانہِ رۄب، سانہِ زندگی اندر أنۍ زِ ماہ رمضان۔ شٮ۪ن رٮ۪تن ٲسۍ سلف صالحین دعا کران۔ ییٚلہِ ماہ رمضان اوس یِہنٛدِ زندگی اندر یِوان، امہِ پتہٕ ٲسۍ بیٚیہِ شٮ۪ن رٮ۪تن دعا کران پروردگارس، اے سانہِ رۄب، یۄس اتھ ماہ رمضانس اندر اسہِ عبادت کٔر، سجدٕ کریا، رکوع کریا، تلاوت کرا، عبادت کرا، صدقہٕ خرچوا، یۄس تہِ اسہِ عبادت اتھ ماہ رمضانس اندر کٔر۔ پتہٕ ٲسۍ صحابہ شٮ۪ن رٮ۪تن دعا کران پروردگارس، اے سانہِ رۄب، وۄنۍ تھٲیزِ یہِ پننہِ دربار یہِ عبادت قبول۔ بار بار ٲسۍ دعا کران صحابہ کرام، بار بار اوس دعا کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ؤلِو بوزو ماہ رمضانس کۄس خصوصیت، اتھ رٮ۪تس کۄس خصوصیت دِژمٕژ پروردگارن نبی رحمت صلی اللہ علیہ وسلم ہن۔ طلحہ بن عبید اللہ کران بیان، فرمان، بہٕ چھُس گواہ یتھ حدیث مبارکس۔ دپان زٕ شخص آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم آیہِ یِکوَٹَے زٕ شخص نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر۔ ییٚلہِ آیہِ، یِمو دۄشوٕیی کوٚر بیک وقت اسلام قبول، یِمو دۄنوٕیی کوٚر یکجا اسلام قبول۔ مگر یِمو منٛز اوس اکھا یُس رب العالمین سٕنٛز اوس زیادٕ عبادت کران۔ دۄہ رات اوس رب العالمین سٕنٛدِس عبادتس اندر گُزاران، دۄہس تہِ عبادت، راتس تہِ عبادت۔ یُس یہِ زیادٕ عبادت کرن وول شخص، عبادت کران کران یہِ گوٚو اللہ تعالیٰ سٕنٛدِ وتہِ منٛز شہیٖد۔ یُس یہِ دوٚیِم شخص اوس، یہِ اوس کمٕے پہم عبادت کران، یہِ اوس کمٕے پہم عبادت کران۔ مگر ییٚلہِ یہِ تہِ گُزریو، ؤریا گوٚو، یہِ تہِ دوٚیِم شخص تہِ گُزریو۔ یِہوٚے طلحہ بن عبید اللہ کران بیان رضی اللہ عنہ۔ فرماوان، مےٚ وُچھ خواب۔ خوابس اندر وُچھ مےٚ کم عبادت کرن وول گژھان گۄڈٕنیتھ جنتس اندر دٲخل، امہِ پتہٕ گژھان زیادٕ عبادت کرن وول۔ ییٚلہِ طلحہ بن عبید اللہن یہِ حدیث مبارک کوٚر لُکن بیان، گوٚبرو، مےٚ ہا وُچھ خواب، خوابس اندر وُچھ مےٚ کم عبادت کرن وول گژھان جنتس اندر گۄڈٕنیتھ، پتہٕ گژھان زیادٕ عبادت کرن وول۔ ییٚلہِ یِمو لوٗکو یہِ بوٗز، یِم گٔے پریشان۔ دوٚپُکھ، کم عبادت کرن وول کِتھ پٲٹھۍ گژھِ گۄڈٕنیتھ جنتس اندر دٲخل؟ یُس زیادٕ عبادت کرن وول اوس، امہِ پتہٕ گوٚو سُہ جنتس اندر دٲخل۔ لُکھ گٔے پریشان، پشیمان، تعجبُک اظہار کران۔ یِم لُکھ آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ طلحہ بن عبید اللہ چھُ ونان رضی اللہ عنہ، یہِ ونان، مےٚ وُچھ خواب، خوابس اندر وُچھ مےٚ کم عبادت کرن وول گۄڈٕنیتھ جنتس اندر دٲخل گژھان، یا رسول اللہ۔ یہِ حض ونان طلحہ بن عبید اللہ رضی اللہ عنہ۔ دپان، مےٚ وُچھ کم عبادت کرن وول گۄڈٕنیتھ گژھان جنتس اندر، یا رسول اللہ صلی اللہ علیہ وسلم، پتہٕ گژھان زیادٕ عبادت کرن وول۔ ییٚلہِ حدیث مبارک بوٗز نا محمد رسول اللہ صلی اللہ علیہ وسلم، کلام بوٗز نا رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یارو، تُہۍ کیٛاہ دِ تعجبُک اظہار کران، تُہۍ کیٛاہ دِ پریشٲنی ہُنٛد اظہار کران؟ ؤلِو بہٕ ونہو تۄہہِ، کم عبادت گُزار کیٛازِ گوٚو گۄڈٕنیتھ جنتس اندر دٲخل؟ ؤلِو سا بہٕ ونہو تۄہہِ، کم عبادت کرن وول کیٛازِ گوٚو گۄڈٕنیتھ جنتس اندر دٲخل، پتہٕ گوٚو زیادٕ عبادت کرن وول۔ فرموو، گوٚبُر میون، یہِ چھُ پوٚز، گۄڈٕنیُک شخص اوس زیادٕ عبادت کران پروردگار سٕنٛز، عبادت کران کران گوٚو یہِ رب العالمین سٕنٛدِ وتہِ منٛز شہیٖد۔ یہِ چھُ پوٚز، اتھ نَے کرِ کانٛہہ انکار۔ مگر امہِ پتہٕ گوٚو اکھ ؤری مکمل، أکِس ؤریس روٗد یہِ کم عبادت کرن وول زندٕ دُنیاہس اندر۔ مگر أتھۍ ؤریس منٛز آو نا ماہِ رمضان المبارک۔ اللہ اکبر۔ أتھۍ ؤریس اندر آو ماہِ رمضان المبارک۔ کم عبادت کرن وول اتھ ماہِ رمضان المبارکس اندر رکوع کران، سجدٕ کران، تلاوت کران، ذکر و اذکار کران، صدقہٕ کران، رب العالمین سٕنٛدِ وتہِ منٛز پیش۔ گوٚبرو، یہِ کم عبادت کرن وول یُس اوس، ییٚلہِ ماہِ رمضان المبارک آو، اتھ رٮ۪تس اندر بنیو یہِ روزدار، پنُن پان پیش کران در دربارِ حضرت اللہ۔ نماز پرن وول، صدقہٕ پیش کرن وول، ذکر کرن وول، تلاوت کرن وول، اتھ ماہِ رمضانس اندر بنیو یہِ عبادت گزار۔ اوے دیُتُس گۄڈٕنیتھ جنت ذاتِ پاکہِ حضرت اللہ جل شانہ و جل ذکرہ۔ اکھ زیادٕ عبادت کرن وول، یہِ تہِ ترٛوو پتھ أمۍ کم عبادت کرن وٲلۍ۔ گۄڈٕنیتھ گوٚو جنتس اندر دٲخل کم عبادت کرن وول، مگر وجہ اوس، أمۍ ٲس ماہِ رمضان المبارکس زیادٕ عبادت کٔرمٕژ، أمۍ ٲس ماہِ رمضان المبارکس اندر ذکر کٔرمٕژ، تلاوت کٔرمٕژ، نماز پٔرمٕژ، روزدار پنُن پان پیش کوٚرمُت، أمۍ اوس پنُن پان وفادار و وفا شعار پیش کوٚرمُت۔ مگر ییٚلہِ ژٕ غور و تدبر کرکھ مسلمانہٕ، یتھ دُنیاہس پٮ۪ٹھ ییٚلہِ ژٕ غور و تدبر کرکھ، ییٚلہِ ژٕ سنکھ تھوڑا یتھ زندگی اندر، ژٕ وٕچھکھ پٔتمِس ماہِ رمضانس اندر کۭتیاہ رشتہٕ دار ٲسۍ زندٕ، کۭتیاہ ہمسایہِ ٲسۍ زندٕ، کۭتیاہ پنٕنۍ یار دوس ٲسۍ زندٕ، مگر از ترٛایکھ نظر، از چھِنہٕ اسہِ اندر موجود۔ از دِکھ پننِس اہل و عیالس نظر، ابا جان اوس پٔتمہِ ؤری زندے، مگر از چھُنہٕ اسہِ اندر موجودٕے۔ امی جان ٲس پٔتمہِ ؤری اسہِ سۭتۍ، ماہِ رمضانس اندر زِندَے، مگر آز چھنہٕ موجود۔ بوے اوس پرُس زِندَے، آز چھُنہٕ موجود۔ بیٚنہِ ٲس پرُس زِندَے، مگر آز چھنہٕ موجود۔ کیٛاہ پتہ یُس یہِ ماہِ رمضان مبارک، یہِ ما آسہِ سانہِ زندگی ہُنٛد تہِ ٲخری رمضان؟ کیٛاہ پتہ؟ کٔمِس انسانس چھُ معلوم یہِ ماہِ رمضان المبارک 2025ک، یہِ ما آسہِ سانہِ زندگی اندر ٲخری ماہِ رمضان؟ اوے ٲسۍ تلقین کران صحابہن محمد رسول اللہ، مبارک باد ٲسِکھ پیش کران، خوشخبری ٲسِکھ دِوان۔ یِہوٚے ابو ہریرہ فرمان رضی اللہ عنہ، فرمان، یُتھُے ماہِ رمضان المبارک اوس یِوان، دپان اسہِ اوس خوشخبری دِوان، بشارت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم ٲسۍ فرماوان، اتاکم رمضان شہر مبارک فرض اللہ عز وجل علیکم صیامہ۔ دپان ییٚلہِ ماہِ رمضان مبارک اوس یِوان، بشارت اوس دِوان پننٮ۪ن صحابہن رسول اللہ صلی اللہ علیہ وسلم، گوٚبرو، آو ہا ماہِ رمضان المبارک، برکت وول رٮ۪تھ، عظمت وول رٮ۪تھ۔ امہِ ماہِ رمضان چہِ روزٕ چھِ تۄہہِ پٮ۪ٹھ فرض کٔرمٕژ پروردگارن۔ مگر اتھ ماہِ رمضان المبارکس اندر تفتح فیہ ابواب الجنہ، اتھ منٛز ہاو سُہ جنتٕکۍ دروازٕ مٕژراوان پروردگار۔ پروردگارا کھول آز اسہِ سانہِ خٲطرٕ تہِ جنتٕکۍ دروازٕ، کر آز سانہِ خٲطرٕ جہنمٕکۍ دروازٕ بند عرشہِ والہِ۔ آمین یا رب العالمین۔ فرمووُکھ، ییٚلہِ ماہِ رمضان مبارک چھُ یِوان، جنتٕکۍ دروازٕ چھُ مٕژراوان پروردگار۔ وتغلق فیہ ابواب الجحیم، جہنمٕکۍ دروازٕ چھُ بند کران پروردگار۔ ماہِ رمضانٕچ یِنٕچ چھِ تٲڑ آسان، جنتٕکۍ دروازٕ مٕژراوان پروردگار، جہنمٕکۍ دروازٕ بند کران پروردگار، یِم شیاطین یِوان بند کرنہٕ۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرموکھ، ماہِ رمضانس اندر بٔنۍزیو عبادت کرن وٲلۍ، اتھ منٛز بٔنۍزیو عبادت کرن وٲلۍ، کیازِ اتھ ماہِ رمضانس اندر چھُ اکھ رات آسان یۄس ساسہٕ بدِ رٮ۪تو کھۄتہٕ بہتر چھِ۔ فرمووُکھ، یُس امہِ رٲژ نِش روٗد محروم، یِہوٚے کوٚر محروم بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یہِ روٗد خٲر نِش محروم، یہِ روٗد خٲر نِش یہِ شخص محروم، یُس شخص امہِ رٲژ نِش روٗد محروم، یعنی لیلۃ القدر نِش روٗد محروم۔ مگر نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرمووُکھ، یہِ ماہِ رمضان المبارک أکِس انسان سٕنٛدِ خٲطرٕ آو یہِ رحمت بٔنِتھ، مغفرتُک رٮ۪تھ یہِ ماہِ رمضان المبارک۔ اتھ منٛز بٔنۍزٮ۪م زیادٕ زیادٕ عبادت کرن وول، اتھ منٛز بٔنۍزٮ۪م زیادٕ زیادٕ عبادت کرن وول، کیازِ اتھ ماہِ رمضانس اندر چھِ خصوصیت۔ جابر فرمان رضی اللہ تعالیٰ عنہ، فرمان نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرمووُکھ، ان للہ تعالیٰ عند کل فطر عتقاء من النار۔ فرمووُکھ، ییٚلہِ یہِ ماہِ رمضان المبارک چھُ آسان، ییٚلہِ ژٕ انتظارس اندر چھُکھ آسان، مےٚ ہسا چھُ وۄنۍ افطار کرُن، مےٚ ہسا چھُ کانٛہہ چیٖز کھیوٚن۔ آداب ہیٚچھنٲوۍ أسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، میانیو اُمتیو، ییٚلہِ تۄہہِ باسان آسہِ 5 منٹ، 10 منٹ روٗدۍ افطارس، تُہۍ ٲسۍزیو پنٕنۍ نعمت برونٛٹھ کنہِ تھاوان۔ تۄہہِ ترٛیش آسیا، تۄہہِ دۄدٕ گِلاس آسیا، تۄہہِ کھٔدٕر آسیا، تۄہہِ بیٚیہِ کانٛہہ چیٖز آسیا، پتہٕ ٲسۍزیو کثرت سان دُعا کران رب العالمین سٕنٛدِ دربار۔ افطار کہِ موقعہٕ ٲسۍزیو زیادٕ زیادٕ دُعا کران رب العالمین سٕنٛدِ دربار۔ امہِ سۭتۍ کیٛاہ دِیِو پروردگار؟ بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ان للہ تعالیٰ عند کل فطر عتقاء من النار۔ فرمووُکھ، ییٚمہِ ساتہٕ افطارُک وقت چھُ آسان، امہِ ساتہٕ چھُ پننٮ۪ن بندن مہربان گژھان پروردگار، امہِ ساتہٕ چھُ پننٮ۪ن بندن جہنم نِش آزٲدی دِوان پروردگار۔ امہِ ساتہٕ ٲسۍزیو کثرت سان دُعا کران رب العالمین سٕنٛدِ دربار۔ مگر یہِ چھُے نہٕ أکسٕے افطارس 2 دۄہن، 3 دۄہن، 4 دۄہن، 5 دۄہن۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، یہِ چھُے پرٛٮ۪تھ رٲژ یہِ توفیق ژےٚ بخشان پروردگار۔ ول یہِ رب العالمین سٕنٛدِس دربارس اندر، ول بن دُعا کرن وول، ول بن معٲفی منگن وول۔ چانٮ۪ن پٔتمٮ۪ن گۄنہن کرِ مغفرت پروردگار، چانٮ۪ن پٔتمٮ۪ن گۄنہن کرِ مغفرت پروردگار۔ مگر یہِ چھا افطار کہِ وِزِ یوت؟ یہِ چھا یِمنٕے 10-15 منٹنٕے یوت؟ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ان للہ تعالیٰ وتعالیٰ عتقاء فی کل یوم و لیلۃ، یعنی فی رمضان۔ فرموو، گوٚبرو، ماہِ رمضانٕچ پرٛٮ۪تھ کانٛہہ راتھ، پرٛٮ۪تھ کانٛہہ دۄہ، ییٚمِس مہربان گژھِ پروردگار، ییٚمِس مہربان گژھِ پروردگار۔ فرمووُکھ، پرٛٮ۪تھ کُنہِ رٲژ اندر، پرٛٮ۪تھ کُنہِ دۄہس اندر فرمووُکھ، پننٮ۪ن بندن کرن مغفرت پروردگار، بیٚیہِ اکھ اکھ دعا قبول کرن یِمن پننٮ۪ن بندن پروردگار۔ اکھ چھُکھ مغفرت کران پروردگار، بیٚیہِ چھُ پننٮ۪ن بندن ہٕنٛدۍ دعا قبول کران پروردگار۔ اوے ہیٚچھنٲے أسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمو گوٚبُر میون، ماہِ رمضانس اندر ٲسۍزیو صدقہٕ کران پیش، تلاوت کران پیش۔ ماہِ رمضانس اندر ٲسۍزیو پنُن پان دِوان وفادار و وفاشار پیش کٔرِتھ۔ ییٚلہِ ژٕ حدیث مبارک پرکھ، صحیح مسلم پرکھ، حذیفہ بن یمان کران بیان رضی اللہ تعالیٰ عنہ، فرماوان، اکہِ ساتہٕ لٔج رٲژ ہٕنٛز نٮ۪ماز محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، مےٚ پیٚیہِ نظر، حذیفہ بن یمان رضی اللہ، ییٚلہِ تُہۍ صحیح مسلم پٔرِو، دپان، مےٚ پیٚیہِ نظر، میانہِ دِلُک قرار، میانٮ۪ن چشمن ہُنٛد شہجار، محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو لٲج رٲژ سٕنٛز نٮ۪ماز ادا کرٕنۍ۔ دپان، یُتھُے تکبیرِ تحریمہ کوٚرُکھ، بہٕ آوُس پٔتۍ کِنۍ، بہٕ روٗدُس سایڈس۔ مےٚ دوٚپ، بہٕ تہِ پرٕ رٲژ سٕنٛز نٮ۪ماز، بہٕ تہِ گژھٕ اتھ عبادتس اندر شٲمِل۔ حذیفہ بن یمان فرمان رضی اللہ عنہ، فرماوان، یُتھُے تکبیرِ تحریمہ کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمان، ییٚتہِ نہٕ ژےٚ گۄبی أکِس گنٹس چھُکھ تراویح پران، ییٚتہِ نہٕ مولوی صٲب کھرٛٮ۪کنایہِ ہن، اوٚڑُے گنٹہٕ گوٚژھ یہِ لگُن تراویح۔ بوز حدیث مبارک صحیح مسلمُک۔ حذیفہ فرماوان، یُتھُے تکبیرِ تحریمہ کوٚرُکھ، امہِ پتہٕ پٔرِکھ پنٕنۍ قُل زٕ، امہِ پتہٕ لوگُکھ ثنا پرُن، امہِ پتہٕ لوگُکھ تعوذ تسمیہ پرُن، امہِ پتہٕ لوگُکھ الحمد شریف پرُن۔ ییٚلہِ ولا الضالین پوٚرُکھ، حذیفہ فرماوان، آمین۔ دپان، مےٚ کوٚر پٔتۍ کِنۍ آمین۔ دپان، امہِ پتہٕ لوگ سورہ مبارک، سورہ بقرہ پرُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ سورہ بقرہ پوٚر رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ گۄڈٕنِچ رکٲژ۔ حذیفہ فرماوان، ییٚلہِ سورہ بقرہ لوگُکھ پرُن، میٲنِس دِلس اندر آو خیال، شاید پرن 100 آیتِ کریمہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ 100 آیتِ کریمہ پرن رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ وسن رکوعس۔ حذیفہ فرماوان، ییٚلہِ 100 آیتِ کریمہ مکمل کٔرِکھ، اما رکوعس اندر کٔر نہٕ پنٕنۍ ذاتِ مبارک پیش محمد رسول اللہ صلی اللہ علیہ وسلم۔ کنٹینیو قرآن مجید پران روٗدۍ سورہ بقرہ رسول اللہ صلی اللہ علیہ وسلم۔ حذیفہ فرماوان، مےٚ گوٚو پننِس دِلس اندر خیال، شاید پرن برابر سورہ بقرہ، امہِ پتہٕ وسن رکوعس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ حذیفہ فرمان رضی اللہ عنہ، فرماوان، یُتھُے سورہ بقرہ مکمل کوٚر رسول اللہ صلی اللہ علیہ وسلم، دپان، مےٚ گوٚو خیال، وۄنۍ چھُ رکوعس وسُن۔ دپان، سورہ نساء لوگ پرُن، وۄنۍ چھُ گۄڈٕنِچی رکٲژ۔ سورہ بقرہ ییٚلہِ مکمل پوٚرُکھ، أتھۍ سۭتۍ لوگُکھ سورہ نساء پرُن۔ حذیفہ فرماوان، مےٚ دوٚپ، وۄنۍ پرن 100 آیتِ کریمہ، امہِ پتہٕ وسن رکوعس اندر محمد رسول اللہ۔ سورہ نساء لوگُکھ پرُن۔ دپان، ییٚلہِ 100 آیتِ کریمہ مکمل کٔرۍ محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان، رکوعس اندر ؤتھۍ نہٕ رسول اللہ صلی اللہ علیہ وسلم۔ دپان، ییٚلہِ سورہ نساء تہِ مۄکلووُکھ، مےٚ گوٚو پننِس دِلس اندر خیال، وۄنۍ وسن شاید رکوعس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ لگہس اتھ قرأت کرنس۔ ییٚلہِ سورہ نساء تہِ مۄکلو رسول اللہ صلی اللہ علیہ وسلم، حذیفہ فرماوان، دپان، أسۍ چھِ ارادٕ کران، وۄنۍ چھُ شاید رکوعس اندر وسُن، مگر سورہ آل عمران لوگ پرُن گۄڈٕنِچے رکٲژ اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ سورہ آل عمران لوگ پرُن رسول اللہ صلی اللہ علیہ وسلم۔ اکھ مسلہٕ درٛاو امہِ منٛز یہِ تہِ، اگر کُنہِ ساتہٕ ہورٕ یورٕ سوٗرٕ گژھِ، اتھ چھُنہٕ کانٛہہ پرواے، سجدے سہو چھُنہٕ تتھ پٮ۪ٹھ دیُن، کیازِ گۄڈٕنیتھ چھُ یِوان بقرہ، پتہٕ چھُ یِوان آل عمران، پتہٕ چھُ یِوان نساء۔ رسول اللہ صلی اللہ علیہ وسلم پوٚر گۄڈٕنیتھ بقرہ، پتہٕ پوٚرُکھ نساء، ادٕ پوٚرُکھ آل عمران۔ اتھ پٮ۪ٹھ گژھِ نہٕ سجدے سہو کرُن۔ حذیفہ فرماوان رضی اللہ عنہ فرماوان، ییٚلہِ سورہ آل عمران لوگُکھ پرُن، دپان، مےٚ گوٚو خیال 100 آیتِ کریمہ پرن، امہِ پتہٕ وسن رکوعس اندر، مگر مکمل پوٚر یہِ سورہ مبارک تہِ محمد رسول اللہ۔ مغیرہ رضی اللہ عنہ، ییٚلہِ تُہۍ صحیح مسلمٕے پٔرِو، بخاری پٔرِو، یِہوٚے مغیرہ کران بیان، دپان، تیوٗت اوس سجدے مبارک زیوٗٹھ آسان، تیوٗت اوس رکوع آسان زیوٗٹھ، تیوٗت اوس قیام آسان زیوٗٹھ۔ پایہِ مُبارکن اوس وۄرٕ مُبارک کھسان محمد رسول اللہ صلی اللہ علیہ وسلم، پایہِ مُبارکن اوس وۄرٕ مُبارک کھسان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حذیفہ فرمان رضی اللہ عنہ، فرمان ییٚلہِ آل عمران تہِ مۄکلو رسول اللہ صلی اللہ علیہ وسلم، حذیفہ فرماوان، امہِ پتہٕ ؤتھۍ رکوعس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ ییٚلہِ رکوعس اندر ؤتھۍ رسول اللہ صلی اللہ علیہ وسلم، فرمان رکوع چھوا پاے کوٗتاہ بوٚڑ اوس؟ دپان یوٗتاہ قیام اوس بوٚڑ۔ معنی گوٚو، ییٖتِس ٹایمس بقرہ پوٚر، آل عمران پوٚر، نساء پوٚر رسول اللہ صلی اللہ علیہ وسلم، یوٗتاہ اوس رکوع کران زیوٗٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ معنی گوٚو، اگر 3 گھنٹہٕ لٔگۍ یتھ قیامس اندر، بقرہ پرنس اندر، آل عمران پرنس اندر، نساء پرنس اندر، برابر دِتۍ 3 گھنٹہٕ رکوعس اندر تہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان برابر تہِ دیُت ٹایم، مگر یہِ رکوع مکمل کوٚرُکھ۔ فرمان امہِ پتہٕ ؤتھۍ تھوٚد رکوع پٮ۪ٹھ رسول اللہ صلی اللہ علیہ وسلم۔ دپان تیٖتِس ٹایمس پرٛارے، ییٖتِس ٹایمس رکوع کوٚر جناب نبی برحق صلی اللہ علیہ وسلم۔ تُہۍ کٔرِو پانے انداز، نماز کۭژاہ زیٖٹھ اوس پران رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، یُتھُے رکوع کوٚرُکھ، رکوعس اندر 2 گھنٹن بیٖٹھا، گھنٹس بیٖٹھا، برابر رکوع پٮ۪ٹھ تھوٚد وۄتھنہٕ پتہٕ برابر دِتۍ 2 گھنٹہٕ رسول اللہ صلی اللہ علیہ وسلم۔ تتہِ چھِنہٕ أسۍ 2 گھنٹہٕ کینٛہہ، بہٕ چھُس سمجھاونٕچ کوٗشش کران۔ یوٗتاہ ٹایم تِمو رکوعس اندر دیُت، برابر دیُت تیوٗتاہ ٹایم رکوع پٮ۪ٹھ تھوٚد وۄتھنہٕ وِزِ۔ حذیفہ فرمان دپان، وۄنۍ وۄتھۍ سجدس اندر رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ دپان سجدٕ تہِ اوس تیوٗتاہ بوٚڑ، یوٗتاہ قیامس اندر پنٕنۍ ذات مبارک پیش کٔر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھِ عائشہ فرماوان، دپان حجرہ مبارک اوس لۄکُٹ۔ دپان رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نماز پران، رٲژ ہٕنٛز نماز۔ دپان تیوٗتاہ ٲسۍ پران رسول اللہ صلی اللہ علیہ وسلم رٲژ ہٕنٛز نماز طویل۔ عائشہ فرماوان، سجدٕ ٲسۍ تیوٗتاہ زیوٗٹھ دِوان، دپان مےٚ اوس گژھان شک دلس اندر، شاید کوٚر سجدس اندرٕے انتقال جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان پتہٕ اوسُم دل گژھان بے قرار۔ دپان پننیو اتھو سۭتۍ ٲسٕس پتہٕ پایہِ مبارکن اشارٕ کران۔ دپان سجدٕ مبارکہ پٮ۪ٹھ ٲسۍ امہِ پتہٕ تھوٚد وۄتھان رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ وٕچھِو قیام کوٗتاہ زیوٗٹھ، تُہۍ وٕچھِو رکوع کوٗتاہ زیوٗٹھ، تُہۍ وٕچھِو سجدٕ کوٗتاہ زیوٗٹھ کران پننہِ زندگی اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یوٗتاہ سجدٕ مبارک زیوٗٹھ، ییٚتہِ نہٕ لڑٲے لٲگِو وۄنۍ ماہِ رمضان مبارکس اندر۔ اے فلٲنۍ مسجد ہُنٛد مولوی صٲبا دِوان 2.5 گھنٹہٕ، سُہ ہا دِوان 40 منٹ، أسۍ کیازِ دِمو 1.5 گھنٹہٕ؟ أسۍ کیازِ دِمو گھنٹہٕ؟ أسۍ کیازِ دِمو 1.25 گھنٹہٕ؟ یوٗتاہ مسلمان یہِ رٲژ ہٕنٛز نماز یژھِ بڑناوُن، تیوٗتاہ دِیَس اجر پروردگار، تیوٗتاہ دِیَس سکوٗن پروردگار۔ مگر نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرمووُکھ، یُتھُے ماہِ رمضان مبارک چھُ یِوان، جہنمٕکۍ دروازو چھُ بنٛد کران پروردگار۔ جہنمس چھِ ٲٹھ دروازٕ، جنتس چھِ ستھ دروازٕ۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرمووُکھ، جہنمٕکۍ یِم دروازٕ چھُ بنٛد کران پروردگار، مگر فرمووُکھ، کانٛہہ دروازٕ چھُنہٕ امہِ پتہٕ مٕژراوان پروردگار۔ جنتٕکۍ سٲری دروازٕ یَلہٕ ترٛاوان پروردگار، کانٛہہ دروازٕ چھُنہٕ بنٛد کران پروردگار۔ اللہ اکبر۔ کانٛہہ دروازٕ چھُنہٕ بنٛد کران پروردگار۔ دپان یُتھُے ماہِ رمضان المبارک یِوان، جنتٕکۍ تہٕ جہنمٕکۍ دروازن متعلق تذکرہ، امہِ پتہٕ چھُ اکھ اعلان کرن وول یِوان، امہِ پتہٕ چھُ اکھ منٲدی یِوان، امہِ پتہٕ چھُ اکھ اعلان کرن وول یِوان۔ یہِ چھُ ونان اتھ حدیث مبارک الفاظ، "وَيُنَادِي مُنَادٍ يَا بَاغِي الْخَيْرِ أَقْبِلْ"۔ اکھ اعلان کرن وول چھُ اعلان کران، کہن رٮ۪تن عبادت کرن والہِ، سجدٕ کرن والہِ، رکوع کرن والہِ، تلاوت کرن والہِ، مگر وۄنۍ آوُے ماہِ رمضان المبارک، وۄنۍ بٔنۍ زِ زیادٕ عبادت کرن وول، وۄنۍ بٔنۍ زِ زیادٕ زیادٕ عبادت کرن وول۔ مگر یہِ چھَنہٕ یکو کارسٕے یوت بشارت، یہِ چھا کہن رٮ۪تن عبادت کرن وٲلسٕے یوت بشارت۔ بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یِم زندگی اندر خطا آسن کٔرمٕتۍ، "وَيَا بَاغِي الشَّرِّ أَقْبِلْ"۔ اے خیرکہٕ طلبگارا، کہن رٮ۪تن عبادت کرن والیا، وۄنۍ آوُے ماہِ رمضان المبارک، وۄنۍ بٔنۍ زِ زیادٕ زیادٕ عبادت کرن وول۔ مگر یُس یہِ گۄناہ گار چھُ آسان میٲنۍ پٲٹھۍ، أمِس تہِ دِوان ہٮ۪س رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان چھِس، "وَيَا بَاغِي الشَّرِّ أَقْصِرْ"۔ اے کہن رٮ۪تن نافرمٲنی منٛز پنُن پان پیش کرن والیا، عبادتس نِش پنُن پان دوٗر کرن والیا، ذکر نہ کرن والیا، قرآن مجید نہ پرن والیا، کاہن رٮ۪تن نماز نہ پرن والیا، کاہن رٮ۪تن صدقہٕ پیش نہ کرن والیا، ذکر نہ کرن والیا، رب العالمین سٕنٛز کاہن رٮ۪تن نافرمٲنی کرن والیا، نافرمٲنی کرن والیا۔ اگر ژےٚ کاہن رٮ۪تن آسٮ۪تھ رب العالمین سٕنٛز نافرمٲنی کٔرمٕژ، اگر نہٕ ژےٚ کاہن رٮ۪تن آسٮ۪تھ سجدٕ ترٛوومُت، اگر نہٕ ژےٚ کاہن رٮ۪تن آسٮ۪تھ تلاوت کٔرمٕژ، اگر نہٕ ژےٚ کاہن رٮ۪تن آسٮ۪تھ سجدٕ کٔرمٕتۍ، رکوع کٔرمٕتۍ، أمِس کُن تہِ ہٮ۪س دِوان محمد رسول اللہ۔ اے گناہ گار، ول یہِ رب العالمین سٕنٛدِس دربارس اندر، ول آوٕے ماہِ رمضان المبارکُک رٮ۪تھ، مہ سونٛچ مےٚ چھِ کاہن رٮ۪تن نافرمٲنی کٔرمٕژ رب العالمین سٕنٛز، مےٚ چھِ کاہن رٮ۪تن نافرمٲنی کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ آوٕے ماہِ رمضان المبارک، وۄنۍ یہِ رب العالمین سٕنٛدِس دربارس اندر، وۄنۍ بن معٲفی منگن وول، وۄنۍ بن توبہٕ کرن وول۔ ییٚلہِ ژٕ توبہٕ کرن وول بنکھ، معٲفی منگن وول بنکھ، مگر پوٚز توبہٕ، پوٚز معٲفی منگن وول بنکھ، یِم تہِ چٲنۍ پٔتِم گۄناہ آسنٕے، تِم کری ژےٚ معاف پروردگار، تِم کری ژےٚ معاف پروردگار۔ مگر أمِس گۄناہ گارس تہِ ہٮ۪س یِوان دِنہٕ، ژٕ مہ سا سونٛچ مےٚ چھِ نافرمٲنی کٔرمٕژ، ژٕ یہِ میٲنِس دربارس اندر، امہِ پتہٕ منٛگ معٲفی میانہِ دربار، چانٮ۪ن یِمن گۄنہن تہِ کرِ مغفرت پروردگار۔ اوے آمُت حدیث مبارکس اندر، اکھ شخص گوٚو دٲخل در خدمت محمد رسول اللہ، مگر نمازِ ہُنٛد اوس ٹایم، نمازِ ہُنٛد چھُ وقت۔ یہِ شخص آو، دوٚپُن، مےٚ چھُ واریاہ بوٚڑ گۄناہ کوٚرمُت، مےٚ چھُ واریاہ بوٚڑ عیب گوٚمُت یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حظ چھُ یہِ بوٚڑ گۄناہ گوٚمُت یا رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ تہِ پننہِ پننہِ آیہِ گۄناہ، اَسہِ تہِ پننہِ پننہِ آیہِ عیب گٔمٕتۍ زندگی اندر۔ ییٚلہِ یہِ شخص آو، دوٚپُن، مےٚ چھُ گۄناہ گوٚمُت، مےٚ چھُ اَتُر گوٚمُت یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حظ کٔرۍ رب العالمین سٕنٛدۍ حد پامال یا رسول اللہ صلی اللہ علیہ وسلم۔ معنی گوٚو، بہٕ درٛاوُس حدٕ نٮ۪بر وۄنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ راوی کران بیان، فرماوان، امہِ ساتہٕ آو نہٕ أمِس شخصس جواب دِنہٕ، أمِس کوٚر نہٕ کلامٕے ییٚمہِ ساتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر نمازِ ہُنٛد اوس وقت۔ دپان، نماز پرنو رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گۄناہ گار، ییٚمِس یِم میٲنۍ پٲٹھۍ گۄناہ ٲسۍ، عیب ٲسۍ، یہِ تہِ آو دوران دوران، یہِ تہِ گوٚو صفس اندر دٲخل۔ أمۍ دوٚپ، بہٕ تے پرٕ نماز۔ نماز پرن وول ما چھُ مےٚ ہیوٗ گۄناہ گار عیب دار؟ نماز پرن وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ آو یہِ شخص تہٕ گوٚو صفس اندر دٲخل۔ اما ییٚلہِ نماز لٲج محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ نماز کٔرٕکھ اختتام، سلام پھِرٕکھ، یہِ شخص آو بیٚیہِ خدمتس اندر، دوٚپُن، مےٚ ووٚنوٕ تۄہہِ ٲدی پنُن سوال یا رسول اللہ۔ مےٚ تۄہہِ ٲدی ووٚنوٕ، گوٚبُر میون کیٛاہ دٔلیٖل؟ فرمووُن، مےٚ ووٚنوٕ تۄہہِ ٲدی، مےٚ چھُ عیب گوٚمُت، مےٚ حظ چھُ گۄناہ گوٚمُت یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ تۄہہِ ٲدی ووٚنوٕ، مےٚ چھُ اَتُر گوٚمُت، مےٚ ؤنِو نُسخہٕ، بہٕ کیٛاہ کرٕ وۄنۍ؟ تُہۍ وٕچھِو حدیث مبارک، تُہۍ وٕچھِو کردارِ مبارک۔ ییٚلہِ أمۍ بیان کوٚر، دوٚپُن، مےٚ چھُ خطا گوٚمُت، مےٚ بوٚڑ گۄناہ گوٚو، بہٕ کیٛاہ کرٕ یا رسول اللہ صلی اللہ علیہ وسلم؟ نماز اختتام کرنہٕ پتہٕ أمۍ شخصن تہِ چھِ نماز پٔرمٕژ۔ یورٕ لٔگِس بیان فرماونہِ محمد رسول اللہ صلی اللہ علیہ وسلم، اے میانہِ یارا، اے میانہِ گوٚبرٕ، ژےٚ چھےٚ نماز ادا کٔرمٕژ؟ أمۍ ووٚن، اہن حظ، تۄہے پٔتۍ کِنۍ پٔرٕم وٕنۍ نماز یا رسول اللہ۔ تۄہہِ حظ پرنو نماز، بہٕ آوُس گوٚوُس صفس اندر دٲخل، مےٚ تہِ پٔر نماز یا رسول اللہ۔ فرموس، گوٚبُر میون، یُس تہِ ژےٚ گۄناہ اوسُے زندگی اندر گوٚمُت، سُہ گۄناہ کوٚرُے معاف پروردگارن۔ کیازِ ژٕ بنیوکھ نماز پرن وول، ژٕ بنیوکھ عبادت کرن وول۔ نماز پرنہٕ ہٕنٛدِ سبب یُس ژےٚ گۄناہ اوسُے زندگی اندر گوٚمُت، سُہ گۄناہ کوٚرُے معاف پروردگارن۔ اسہِ تہِ چھِ پننہِ پننہِ آیہِ خطا گٔمٕتۍ، ژےٚ تہٕ مےٚ تہِ چھِ پننہِ پننہِ آیہِ عیب گٔمٕتۍ۔ اگر بہٕ دِمہٕ پننِس پانس نظر، تُہۍ دِیِو پننِس پننِس پانس نظر، اسہِ چھِ مختلف طریٖقو گۄناہ گٔمٕتۍ۔ مگر فرمووُکھ، یُتھُے تۄہہِ گۄناہ گژھِ، فوراً ٲسۍزیو یِوان رب العالمین سٕنٛدِس دربارس اندر، پتہٕ ٲسۍزیو معٲفی منٛگان پروردگارس، تُہنٛدۍ صغیٖر و کبیٖر گۄناہ چھُ معاف کران پروردگار۔ نا اُمید گژھِ نہٕ مُسلمان گژھُن، پریشان گژھِ نہٕ مُسلمان گژھُن۔ بیان کوٚر رسول رحمتن صلی اللہ علیہ وسلم، فرمووُکھ، اگر تُہۍ صبح پٔتۍ فجر پٔرِتھ سبحان اللہ و بحمدہ سبحان اللہ العظیم 100 لٹہِ پٔرِو، ہتہِ لٹہِ پٔرِو تُہۍ یِم کلمات، سبحان اللہ و بحمدہ، سبحان اللہ العظیم پٔرِو ہتہِ لٹہِ۔ فرمووُکھ، اگر تُہنٛدۍ گۄناہ آسن سمندر کِس پٔژھِس برابر، اللہ اکبر، سمندر کِس پٔژھِس برابر اگر تُہنٛدۍ گۄناہ آسن، تِم تہِ بخشِوٕ پروردگار، تِم تہِ کَرِوٕ معاف پروردگار، اگر تُہۍ کلمات پننہِ زندگی اندر پٔرِوٕ، سبحان اللہ و بحمدہ، سبحان اللہ العظیم۔ وتہِ پکان پکان، گاڑِ کھسان کھسان، گاڑِ وسان وسان، باغس منٛز گُڈٲے کران کران، باغس منٛز کھاد تراوان تراوان، باغس منٛز باغس دوا دِوان دِوان، امہِ ساتہٕ تہِ ٲسۍزیو وِردِ زُبان تھاوان یِہوٚے کلمات۔ کیازِ فرمووُکھ، یِم تہِ تُہۍ زندگی اندر آسیو خطا گٔمٕتۍ، عیب گٔمٕتۍ، تِم گۄناہ کٔرِو تۄہہِ معاف پروردگار، تِم گۄناہ کٔرِو تۄہہِ معاف پروردگار۔ مگر اتھ ماہِ رمضانس بیاکھ خصوٗصیت، رمضانس اندر اگر کانٛہہ انسان عمرہ کرِ، أمِس چھُ حجٕچ موٚزوٗرۍ دِوان پروردگار۔ یُس شخص ماہِ رمضان مبارکس اندر عمرہ کرِ، أمِس دِیہِ عمرہ کرنس پٮ۪ٹھ حجٕچ موٚزوٗرۍ پروردگار۔ أمِس دِیہِ حجٕچ موٚزوٗرۍ پروردگار۔ مگر نُسخہٕ تھٲیزیو تُہۍ یاد، یہِ پیٚیہِ مےٚ ضمنن کتھ یاد۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، نہ چھُے لچھ خرچاوُن، نہ چھُے 2 لچھ خرچاوُن، نہ چھُے 3 لچھ خرچاوُن۔ فرمووُکھ، ییٚلہِ تُہۍ صُبحن ٲسِو فجر پران، پتہٕ ٲسۍزیو بیٚہوان أتھی، ییٚتھٮ۪ن تۄہہِ جاے میلہِ۔ پتہٕ ٲسۍزیو کلمات پران، ذِکِر ٲسۍزیو کران، دُعا ٲسۍزیو پران، دروٗد ٲسۍزیو پران، برابر توٚتام یوٚتام آفتاب کھسہِ۔ آفتاب کھسنس تام ٲسۍزیو پراران، ییٚتھٮ۪ن تۄہہِ جاے میلہِ۔ پتہٕ ییٚلہِ آفتاب مُکمل کھوٚت، پتہٕ پٔرۍزیو زٕ رکٲژ نٮ۪ماز۔ ییٚلہِ تۄہہِ زٕ رکٲژ نٮ۪ماز پٔروٕ، نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرمووُکھ، اجر چھوا پَے کوٗتاہ دی پروردگار؟ تۄہہِ چھوا پتہ تۄہہِ کوٗتاہ اجر دیٖوٕ پروردگار، اگر تُہۍ أتھی بیٖٹھوٕ، آفتاب کھسنہٕ پتہٕ پٔرِوٕ زٕ رکٲژ نٮ۪ماز؟ فرمووُکھ، یوٗتاہ أکِس حٲج صٲبس حج کرنس پٮ۪ٹھ اجر چھُ دِوان پروردگار، یوٗتاہ اجر لیکھِ تُہنٛدِس نامۂ اعمالس پروردگار۔ أکِس حٲج صٲبنِس حجس برابر دِیِو تُہۍ موٚزوٗرۍ پروردگار۔ یُس شخص صبح پٔرِتھ آسہِ أتھی رُکان، پتہٕ آسہِ زٕ رکٲژ نٮ۪ماز پران آفتاب کھٔسِتھ، حجٕچ موٚزوٗرۍ دِیَس پروردگار۔ مگر فرمووُکھ، اگر تُہۍ یتھ ماہِ رمضانس اندر عمرہ کٔرِو، پتہٕ فرمووُکھ، تۄہہِ دی حجٕچ برابر دی پروردگار، تۄہہِ دی حجٕچ موٚزوٗرۍ پروردگار۔ حضرت عبداللہ بن عباس فرمان رضی اللہ عنہ، فرماوان، اکھ انصٲری خاتوٗن آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ آیہِ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرموس، گوٚبرا، ییٚمِس ناو اوس ام سنان، فرموس، گوٚبرا، ژےٚ کیازِ کوٚرُتھ نہٕ اسہِ سۭتۍ عمرہ؟ ژےٚ کیازِ کوٚرُتھ نہٕ اسہِ سۭتۍ حج؟ حجٕکۍ الفاظ۔ گوٚبرا، ژےٚ کیازِ کوٚرُتھ نہٕ اسہِ سۭتۍ حج؟ یہِ خاتوٗن لٔج بیان کرنہِ، ییٚمہِ ساتہٕ تۄہہِ حج خٲطرٕ اسہِ ووٚنوٕ، مےٚ نہ حظ ٲس تمہِ ساتہٕ سوٲری یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ ٲس نہٕ گرس اندر سوٲری، بہٕ کیٛاہ نیرٕ ہا تۄہہِ سۭتۍ حج کرنہٕ خٲطرٕ؟ نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرموس، فإن العمرة في رمضان تقضي حجة المعية۔ فرموس، گوٚبرو، وۄنۍ ہاو چھُے ماہِ رمضان، اتھ منٛز ہاو کٔرۍزِ عمرہ اسہِ سۭتۍ، ژےٚ ہا دِیی حجٕچ موٚزوٗرۍ پروردگار۔ اتھ ماہِ رمضانس اندر کٔرۍزِ عمرہ، ژےٚ دِیی حجٕچ موٚزوٗرۍ پروردگار۔ یہِ چھُ خصوٗصیت ماہِ رمضان مبارکس۔ یہِ چھُ خصوٗصیت یتھ ماہِ رمضان مبارکس۔ ژےٚ دِیی اجر پروردگار، ژےٚ دِیی نیکی پروردگار۔ مگر ساروی کھۄتہٕ بٔڑ نیکی یتھ ماہِ رمضان مبارکس اندر، پنُن پان دیٖزِ روزدار پیش کٔرِتھ، پنُن پان دیٖزِ روزدار پیش کٔرِتھ۔ رب العالمین چھُ کران بیان، فمن شہد منکم الشہر فلیصمہ۔ فرمووُکھ، یُس تۄہہِ منٛز یہِ ماہِ رمضان مبارکُک رٮ۪تھ لبہِ، سُہ ہا تھٲیزیو پنُن پان، ہا تھٲیزیو وفادار و وفا شعار پیش کٔرِتھ۔ سُہ بٔنۍزیو ماہِ رمضانس قدر کرن وول، سُہ بٔنۍزیو ماہِ رمضان چہِ روزٕ تھاون وول۔ اوے کوٚر یہِ اکھ بُنیٲدی پِلر بیان، تھم بیان جناب محمد رسول اللہ۔ فرمووُکھ، اسلامس چھُ پانٛژھ تھم، تِمن منٛز چھُ اکھ تھم یہِ تہِ، ییٚلہِ تُہۍ پنُن پان روزدر دِیِو پیش کٔرِتھ۔ مگر اگر وۄنۍ کانٛہہ سفرس اندر آسہِ، اگر وۄنۍ کانٛہہ مریض آسہِ، اگر وۄنۍ کانٛہہ بٮ۪مار آسہِ، تمام بٮ۪مارن سوٗزِو شفا پروردگار۔ یِم تہِ گرن اندر بٮ۪مار، تِمن سوٗزِو شفا پروردگار۔ فرمووُکھ، اگر وۄنۍ کانٛہہ بٮ۪مار آسہِ، اگر وۄنۍ کانٛہہ سفرس آسہِ، أمِس آو نہٕ ٹایم، أمِس بٮ۪مارس، أمِس آو نہٕ وقت ماہِ رمضانس پنُن پان روزدر پیش کرُن۔ فرمووُکھ، ییٚلہِ ماہِ رمضان گُزریو، اگر امہِ پتہٕ ژےٚ شفا دیُتُے پروردگارن، امہِ پتہٕ برابر کٔرزِ یہِ گِنتی مکمل۔ یُس سفرس آسہِ، یُس مسافر آسہِ، سفرس آسہِ درٛامُت، اگر نہٕ أمِس موقعہٕ میلہِ ماہِ رمضانس اندر روزدر پنُن پان پیش کرنُک، فرمووُکھ، ییٚلہِ پتہٕ وقتس اندر، ییٚمہِ ساتہٕ ژٕ امہِ سفرٕ تل آزاد گژھکھ، فرمووُکھ، امہِ پتہٕ بٔنۍ زِ ژٕ پنُن پان روزدر پیش کرُن۔ فرمووُکھ، یہِ گِنتی کٔرۍ زِ مکمل۔ مگر مسافر سٕنٛدِ خٲطرٕ اگرچہ اتھٮ۪ن معاف چھُ آمُت کرنہٕ، تِکیازِ سفرس اندر آسان، مگر أمِس مسافر سٕنٛدِ خٲطرٕ چھُ یِم ماہِ رمضان مبارکٕچ روزٕ قضا کرنہِ واجب۔ أمِس چھُ ضروٗری یہِ ماہِ رمضان چہِ روزٕ تھاونہِ۔ مگر اگر مریض آسہِ، اگر نہٕ امہِ پتہٕ تٔمِس طاقت گوٚو، 2 رٮ۪تھ گٔے، 3 رٮ۪تھ گٔے، 4 رٮ۪تھ گٔے، امہِ پتہٕ باسیو أمِس، مےٚ چھُ وٕنکٮ۪ن پننہِ جایہِ باسان، بہٕ ہسا ہٮ۪کہٕ پنُن پان روزدر پیش کٔرِتھ۔ یہِ ہیٚکہِ تمہِ ساتہٕ تہِ پنُن پان روزدر پیش کٔرِتھ۔ اسلام چھُ الدین یسر ولا تعسر۔ اسلام چھُ اسہِ آسٲنی ہُنٛد درس دِوان۔ اسلام چھُنہٕ کٲنٛسہِ مسلمانس ظُلم کران۔ اسلام چھُنہٕ کٲنٛسہِ مسلمانس پٮ۪ٹھ ظُلم کران، بلکہِ اسلام چھُ پرٛٮ۪تھ کٲنٛسہِ مسلمانس پٮ۪ٹھ آسٲنی یژھان۔ پرٛٮ۪تھ کٲنٛسہِ مسلمانس پٮ۪ٹھ آسٲنی یژھان۔ مگر فرمووُکھ، اتھ ماہِ رمضان المبارکس اندر بٔنۍ زِ ژٕ پنُن پان روزدر، کٔرۍ زِ پنُن پان پیش۔ وۄنۍ اگر نہٕ کرِ کانٛہہ، وۄنۍ اگر کانٛہہ انہِ 2019ک نسخہٕ، دپہِ، ہے مولوی صٲب، مےٚ ہسا چھُ اوسمُت 2019س منٛز یہِ تکلیف، بہٕ نہ سا ہٮ۪کے پنُن پان روزدر پیش کٔرِتھ۔ بہانہٕ، اگر کٲنٛسہِ بہانہٕ لوٚگ ژھانڈُن، تٔمِس چھُنہٕ آسان پنُن پان پیشی کرُن ماہِ رمضان مبارکس اندر روزدار، یہِ چھُ پتہٕ بہانہٕ ژھانڈان۔ اے مولوی صٲب، مےٚ اوس 2022س منٛز یہِ بٮ۪مٲرۍ، بہٕ ہٮ۪کا روزدر پنُن پان پیش کٔرِتھ؟ أزیُک ساینس چھُ ونان، بہٕ تہِ چھُس ٹیٖچر، مےٚ تہِ چھُ پوٚرمُت، تۄہہِ تہِ آسہِ پوٚرمُت۔ أزیُک ساینس چھُ ونان زِ اگر اکھ مسلمان، اگر اکھ انسان برابر ؤریس اندر أکِس رٮ۪تس روزِ روزدار، أمِس چھِ کم چانسز أمِس ہیٚکہِ کینسر اٹیک کٔرِتھ۔ أمِس ہیٚکہِ کینسر اٹیک کٔرِتھ، أمِس چھِ کم چانسز۔ تُہۍ وٕچھِو، خۄشک سٲلی ٲس سٲنِس علاقس اندر، تورٕ پیوٚو بٲرِش تہِ پیوٚو، تھوڑا پیوٚو شیٖن تہِ۔ اَسہِ گوٚو مہربان پروردگار، أسۍ چھِ اتھ پٮ۪ٹھ الحمدللہ پیش کران۔ مگر ییٚلہِ ژٕ معٲفی منٛگکھ پروردگارس، یہِ ما سونٛچ مےٚ گوٚو گۄناہ زندگی اندر، بہٕ ترٛاوٕ وۄنۍ سورُے یَلہٕ۔ نہ، معٲفی منٛگ پروردگارس۔ تُہۍ وٕچھِو، خۄشک سٲلی ٲس اوترٕ پٮ۪ٹھ، مسلمان اوس ہکا بکا، ہے وۄنۍ کیٛاہ سا بنہِ سانٮ۪ن باغن؟ وۄنۍ کیٛاہ سا بنہِ؟ بٮ۪مٲرۍ نَیے، چاروٲے گٔے ختم، جاناوار موٗدۍ، أسۍ کیٛاہ سا کرو وۄنۍ؟ یِہوٚے قحط سٲلی ٲس در وقتِ موسیٰ علیہ الصلوۃ والسلام۔ تتھ وقتس اندر تہِ گٔیے قحط سٲلی، بٲرِشٕے ٲس نہٕ پٮ۪وان۔ ییٚلہِ موسیٰ علیہ الصلوۃ والسلام یِمو دوٚپ یِمن لوٗکن، یِمن بسکیٖندارن، او، مےٚ ہا کوٚر حُکم پروردگارن، مےٚ ہا کوٚر حُکم پروردگارن، فلٲنۍ مٲدانس اندر گٔژھِو، تتہِ پٔرِو نمازِ استسقا۔ ؤتھِو سا، أسۍ ہسا پرو نماز، بٲرِش برسایہِ پروردگار۔ تُہۍ وٕچھِو، معٲفی منٛگنہٕ سۭتۍ چھُ اجر دِوان پروردگار۔ ییٚلہِ موسیٰ علیہ الصلوۃ والسلامو یِمن لوٗکن کوٚر بیان، ؤتھِو سا نماز پرو، نماز استسقا پرو، 40,000 درٛاے سۭتۍ۔ 40,000 تُلۍ پانس سۭتۍ موسیٰ علیہ الصلوۃ والسلامن۔ ییٚلہِ نماز پٔرٕکھ، ییٚلہِ دُعا لٔگۍ کرٕنۍ موسیٰ علیہ الصلوۃ والسلامن، فرماوان، بٲرِش برسے نہٕ امہِ پتہٕ تہِ۔ نماز پرنہٕ پتہٕ، دُعا کرنہٕ پتہٕ، امہِ پتہٕ تہِ برسے نہٕ بٲرِش۔ دپان، موسیٰ علیہ الصلوۃ والسلامو کوٚر عرض، عرشہِ والہِ، اسے نماز پٔر، اسے دُعا کٔر، بٲرِش کیازِ برسیتھ نہٕ؟ اسہِ کیازِ برسٲوتھ نہٕ بٲرِش؟ رب العالمین سٕنٛدِ طرفہٕ آو ناد، اے موسیٰ علیہ الصلوۃ والسلام، یِمو 40,000 منٛز چھُ اکھ گۄناہ گار۔ یِمو 40,000 منٛز چھُ اکھ گۄناہ گار۔ أمۍ چھے 40 ؤرین کٔرمٕژ نافرمٲنی پروردگار سٕنٛز۔ یہِ کڑُن نٮ۪بر امہِ مجموعہ اندر۔ یہِ کڑُن یِمو 40,000 منٛز نٮ۪بر، امہِ پتہٕ برسایہِ بٲرِش پروردگار۔ اکھ اوس نافرمان 40,000 منٛز، أکۍ ٲس نافرمٲنی کٔرمٕژ۔ اگر بہٕ دِمہٕ وٕنکٮ۪ن نظر، بہٕ تہِ چھُس نافرمان، تُہۍ دِیِو پننِس پننِس پانس نظر۔ أسۍ چھِ سٲری وٕنکٮ۪ن اللہ تعالیٰ سٕنٛز نافرمٲنی کران، مگر اکھ اوس ییٚمۍ نافرمٲنی ٲس کٔرمٕژ۔ موسیٰ، یہِ کڑُن سا نٮ۪بر امہِ مجموعہ اندر، یِمو 40,000 منٛز، امہِ پتہٕ برسایہِ بٲرِش پروردگار۔ موسیٰ علیہ الصلوۃ والسلام ووٚن لوٗکن، اے گوٚبرو، اے یتھ مجموعس اندر چھُ اکھ نفر یُس 40 ؤرین چھُ اوسمُت گۄناہ گار، یہِ نیرِ نٮ۪بر، اَمہِ پتہٕ برسایہِ وۄنۍ بٲرِش پروردگار۔ یُس یہِ گۄناہ گار اوس، ییٚمۍ 40 ؤرین ٲس نافرمٲنی کٔرمٕژ، یہِ چھُ أنٛدری وَنان عرشہِ والہِ، اگر بہٕ 40,000 منٛز نٮ۪بر درٛاوُس، مےٚ نَے دِن کُنے جایہِ بیٚہنہٕ پتہٕ، مےٚ تانہٕ دِن، مےٚ پامہٕ دِن۔ دَپن، ژےٚ چھےٚ نافرمٲنی کٔرمٕژ 40 ؤرین پننِس معبوٗدِ برحق سٕنٛز۔ یہِ چھُ دِلس منٛز یہِ ارادٕ کران، دوٚپمَس عرشہِ والہِ، بہٕ منٛدچھٕ یِمن لُکن تھی پتہٕ، بہٕ بوہڑے نہٕ یِمن پتہٕ بُتھ دِنس، بہٕ بوہڑے نہٕ یِمن سلام کرنس، بہٕ روزٕ نہٕ پتہٕ صحیح سالم اگر بہٕ یِمن 40,000 منٛز نٮ۪بر درٛاوُس عرشہِ والہِ۔ أمِس گوٚو أنٛدرٕ کِنی خیال، أمِس گوٚو شرمندگی کٔرٕن۔ دوٚپنَس، عرشہِ والہِ، اگر مےٚ ژٕ آز عزت تھٲیَکھ یِمن لُکن منٛز، بہٕ چھُسے آز مصمم ارادٕ کران، أزکہِ بعد کرٕ نہٕ وۄنۍ چٲنۍ نافرمٲنی، أزکہِ بعد کرٕ نہٕ وۄنۍ چٲنۍ نافرمٲنی، مگر مےٚ تھاو تہٕ یِمن 40,000 منٛز وۄنۍ عزت۔ دَپان، وُنہِ چھُ یہِ گژھنَے تہٕ بٲرِش برسو پروردگارن۔ ییٚلہِ بٲرِش اَمے ساتہٕ برسو پروردگارن، موسیٰ علیہ الصلوۃ والسلام ووٚتھ عرشہِ والہِ، ییٚتہِ نَے درٛاو 40,000 منٛز کٕہٕنۍ نٮ۪بر، ژےٚ کِتھ کٔنۍ برسٲوٕتھ بٲرِش؟ 40,000 منٛز درٛاو نہٕ اکھ تہِ نٮ۪بر۔ تۄہے ووٚنوٕ ییٚتہِ چھُ اکھ نافرمان، سُہ نَے درٛاوٕے نٮ۪بر، تۄہہِ کیٛازِ برسٲوٕ بٲرِش؟ فرموس موسیٰ، تٔمۍ ہا کوٚر توبہٕ، تیُتھ توبہٕ دِلس منٛزٕے۔ فرمویس، تیُتھ کوٚرُن توبہٕ دِلس منٛزٕے، تٔمۍ سُنٛد توبہٕ کوٚر قبوٗل پروردگارن۔ تٔمۍ سٕنٛدۍ گۄناہ کٔرۍ معاف پروردگارن۔ موسیٰ علیہ الصلوۃ والسلام لوٚگ نیاے، رۄبا، مےٚ ہاوِ ہن نہ یہِ عظیٖم شخص، مےٚ ہاوِ ہن نہ یہِ شخص ییٚمۍ 40 ؤرین ٲس نافرمٲنی کٔرمٕژ، مگر آز گوٚژھکھ ژٕ مہربان، آز کوٚرُتھ گۄناہن مغفرت، مےٚ ہاوُن یہِ شخص۔ فرموس موسیٰ، ییٚمہِ ساتہٕ یہِ 40 ؤرین اوس نافرمان، تَمہِ ساتہٕ منٛدچھو نہٕ یہِ پروردگارن، آز کتہِ منٛدچھایس پروردگار؟ 40 ؤرین اوس یہِ نافرمان یہِ شخص، یہِ نَے تتھ نافرمٲنی ہٕنٛدِس حالتس اندر تہِ منٛدچھو پروردگارن۔ آزے توبہٕ کوٚرُن، آز کتہِ منٛدچھایس پروردگار؟ یہِ چھُ مےٚ تہٕ أمِس راز۔ أمۍ سٕنٛدٮ۪ن تمام گۄناہن کوٚر مغفرت ذاتِ پاکہِ حضرت اللہ جل شانہ و جل ذکرہ۔ لاگُس نیاے ماہِ رمضان مبارکس اندر، دپُس، اگر نہٕ ژٕ گژھِ ہم مہربان، اگر نہٕ ژٕ کرِ ہم مغفرت یتھ ماہِ رمضانس اندر تہِ، تیٚلہِ چھنہٕ مےٚ بچن باتھ۔ اوے ٲسۍ بار بار دعا کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان اوسُس، عرشہِ والہِ، بہٕ چھُسے دعا کران، ییٚلہِ میٲنِس نامۂ اعمالس کُن ژٕ نظر ترٛایکھ قیامت کہِ دۄہ، میٲنِس نامۂ اعمالس ترٛٲوزِ ستھ ہی نظر، میٲنِس نامۂ اعمالس لٲگۍ زِ نہٕ سنُن عرشہِ والہِ، میٲنِس نامۂ اعمالس لٲگۍ زِ نہٕ سنُن عرشہِ والہِ۔ عائشہ فرمان، مےٚ کوٚر اکہِ ساتہٕ سوال، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیٛاہ یہِ ونان بار بار، رۄبا میٲنِس نامۂ اعمالس ترٛٲوزِ ستھ ہی نظر، یہِ کیٛاہ دعا چھُ منٛگان؟ فرموس، عائشہ، اگر قیامتس منٛز سنُن لوگ پروردگارن نامۂ اعمالس، اگر ورقہٕ پتہٕ ورقہٕ لوگ سنُن نامۂ اعمالس پروردگارن، عائشہ، سُہ شخص گوٚو ہلاک، سُہ شخص گوٚو ہلاک۔ اوے چھُس بار بار دعا کران، میٲنِس نامۂ اعمالس ترٛٲوزِ ستھ ہی نظر، میٲنِس نامۂ اعمالس لٲگۍ زِ نہٕ سنُن۔ پننہِ پننہِ آیہِ کٔرۍزیو توبہٕ، پننہِ پننہِ آیہِ معٲفی منٛگٕنۍ پروردگارس۔ عرشہِ والیا، أسۍ چھِ دعا کران یتھ مسجدِ اندر، اسہِ چھِ کبیر و صغیر گۄناہ گٔمٕتۍ زندگی اندر، مگر ییٚلہِ ژٕ گژھکھ مہربان، ژٕ کرکھ سانٮ۪ن گۄناہن مغفرت۔ اے سانہِ رۄبہٕ، یِم اسہِ گۄناہ چھِ گٔمٕتۍ تِمن کر معاف۔ رۄبا، یِم گۄناہ تِمن کر معاف۔ رۄبا، یِم اسہِ کبیر و صغیر گۄناہ تِمن کر معاف۔ رۄبا، یِم اسہِ کبیر و صغیر گۄناہ تِمن کر معاف۔ رب العالمین، یِم اسہِ بٔڑۍ لۄکٕٹۍ گۄناہ تِمن کر معاف۔ رب العالمین، یِم اسہِ لۄکٕٹۍ بٔڑۍ گۄناہ تِمن کر معاف۔ رۄبا، یِم بیمار تِمن سوز شفا۔ رۄبا، یِم بیمار تِمن سوز شفا۔ رب العالمین، یِم بیمار تِمن سوز شفا۔ عرشہِ والیا، یِم تہِ گرن اندر بیمار تِمن سوز شفا۔ رب العالمین، یِم تہِ گرن اندر بیمار تِمن سوز شفا۔ پروردگارا، یِم تہِ یتھ مجلس اندر بیمار تِمن سوز شفا۔ شفائے کاملہ کرُکھ عطا، شفائے عاجلہ کرُکھ عطا۔ اے سانہِ رۄبہٕ، یِم گُزریمٕتۍ تِمن کر مغفرت۔ رۄبا، یِم گُزریمٕتۍ تِمن کر مغفرت۔ پروردگارا، یِم گُزریمٕتۍ تِمن کر مغفرت۔ رب العالمین، یِم تہِ یتھ علاقس اندر آز تام گُزریمٕتۍ تِمن کر مغفرت۔ لرِ لرِ کرُکھ جنت عطا، لرِ لرِ کرُکھ جنت عطا۔ اے سانہِ رۄبہٕ، سٲنۍ پریشٲنی کر دوٗر۔ رۄبا، سٲنۍ پریشٲنی کر دوٗر۔ عرش والیا، سان امن و شانتی ہُنٛد آو بہار، مسرتُک آو بہار، شادمٲنی ہُنٛد آو بہار، خوشی ہُنٛد آو بہار، آسمٲنی آفاتو نِش نجات، زمینی آفاتو نِش نجات، زمینی آفاتو نِش نجات۔ عرش والے، ییٚمِس یۄس پریشٲنی، سۄ پریشٲنی کرُکھ دوٗر۔ پروردگارا، ییٚمِس یۄس پریشٲنی، سۄ پریشٲنی کرُکھ دوٗر۔ پروردگارا، سٲنِس یتھ کٔشیٖرِ ہٕنٛدِس نارس کر گُلزار۔ امن و شانتی ہُنٛد آو بہار، امن و شانتی ہُنٛد آو بہار۔ ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان۔ قبرِ ہٕنٛز منزل کٔرِتھ سہل تہٕ آسان۔ جنت الفردوس اندر کٔرِتھ جاے۔ آمین یا رب العالمین۔ وآخر دعوانا ان الحمد للہ رب العالمین۔